یہِ چھُ قرآن، یِم کینٛہہ آیتہٕ پَجہِ مےٚ، کَمٕے پَجہِ مےٚ۔ یہِ چھُ قرآن، اَتھ کَرو وۄنۍ تفسیٖر۔ یہِ اوس ترجمہٕ اَمیُک۔ وۄنۍ کَرو تفسیٖر مُفسِرَن ہُنٛد، عٲرفانہٕ مُفسِرَن ہُنٛد۔ یِم نقد سودا اَسہِ بٲگراوٕنۍ، یِم نقد دٔلیٖل اَسہِ دِن۔ اَکھ گوٚو وۄزُم، بیٛاکھ گوٚو نقد۔ وۄزُم اگر زیادَے تہِ آسہِ، مگر سُہ چھُنہٕ میلٲنۍ زانٛہہ، سُہ چھُنہٕ تَرٲنۍ۔ ما نقد اگر نہ تیرا، چھُنہ وَنان سُہ؟ نو نقد نہ تیرا اُدھار، نَوَے آسَن، ٲٹھَے آسَن، سُہ چھُ ٹھیٖک۔ لہذا نقد سودا اگر تُہۍ رٹنہٕ خٲطرٕ تیار چھِو تہٕ کھولہٕ بہٕ زٮ۪و۔ اگر تۄہہِ ژیر گوٚو تہٕ تیٚلہِ کرٕ بہٕ ییٚتی کوٗشِش مۄکلاوٕنۍ۔ از پی ستیز آمد نی نیاز۔ دپان مومن تہِ چھُ پران نماز، منافق تہِ چھُ پران نماز، أکسٕے جامعس منٛز، أکسٕے صفس منٛز، پھیوٚک تہٕ پھیوٚک رلٲوِتھ۔ آمُت چھُ فتنہٕ تُلنہٕ خٲطرٕ، مسخری کرنہٕ خٲطرٕ مسلمان۔ استہزاء یُس تۄہہِ اوترٕ پٮ۪ٹھ ووتوٕ بوزان، وما هم، انما نحن مستہزئون۔ یِم حض چھِ یا رسول اللہ ٹھٹھٕ مسخری کرنہٕ خٲطرٕ۔ اللہ یستہزئ بہم ویمدہم فی طغیانہم یعمہون۔ یہِ بوٗز نا اوترٕ تۄہہِ؟ یہِ ٹھٹھٕ حض گژھِ یِمن واپس۔ یِم چھِ یِہوٚے ٹھٹھٕ کرنہِ یِوان مسجد۔ اللہ تعالیٰ وَنان، یِم چھِ ٹھٹھٕ ترجمہٕ تہٕ تشریح کران وۄنۍ عٲرف۔ نماز پرنہٕ خٲطرٕ چھُ گژھان اِنسان، مےٚ گوٚژھ نیاز مندی حٲصِل گژھٕنۍ۔ نیاز مندی گوٚو، بہٕ چھُس مُسافِر، بہٕ چھُس سٲیِل، بہٕ چھُس ہلم دٲرِتھ، بہٕ آس بے نیازس۔ بے نیاز چھُ خۄدا، ییٚمِس نہٕ کُنہِ قٕسمُک حاجت چھُ۔ پننہِ جایہِ گژھِ آسٕنۍ یہِ توقع، یہِ وۄمید کہِ بہٕ چھُس سٲیِل، بہٕ چھُس گداگر، بہٕ چھُس نہٕ کِہیٖنۍ، مےٚ چھِ سٲری حاجت آز کڑٕنۍ بے نیازس۔ توے چھِ درخواست ییٚلہِ لیکھان ٲسۍ برونٛہہ لیٖوٕ خٲطرٕ یا کُنہِ خٲطرٕ، تلہٕ کنہِ چھِ لیکھان تتھ نیاز مند۔ نیاز مند گوٚو بہٕ چھُس سٲیِل۔ تہٕ بے نیاز چھُ یِوان تتٮ۪تھ ماننہٕ، یُس HOD آسان چھُ، أمِس چھُ یِوان وننہٕ، ژٕ حض چھُکھ افسر مےٚ نیاز مند۔ اگر بۄنَے لیکھِ سُہ بہٕ چھُس بے نیاز، تہٕ تٔمِس کُس دِیہِ یہِ ہسا یہِ چھُ؟ نیاز مند گوٚو سٲیِل، حاجت مند۔ اکھ یِوان چھُ نماز پرنہِ بحیثیت حاجت مند، مےٚ گوٚژھ دادٮ۪ن دوا، مرضن شفا، سٲری حاجات نیرٕنۍ، بیٚیہِ گوٚژھُم رضایہِ خۄدا، رضایہِ رسول صلی اللہ علیہ وسلم۔ بیٛاکھ چھُ أتھۍ صفس منٛز أمۍ سٕے سۭتۍ، اَکٕے بانگ، اَکٕے مسجد، اَکُے تکبیٖر، اَکُے صفہٕ، اَکُے ٹاٹھ، اَکُے سورُے کینٛہہ، مگر یہِ چھُ آمُت، بہٕ وٕچھٕ کیٛاہ نیرِ مولوی سٕنٛزِ زیٚوِ، کیٛاہ نویا نیرِ، ہُہ یہِ چھُ اکھ أکِس وٕچھان، سونٛچان، کِتھ پٲٹھۍ یی مےٚ پھاس ترٛاونس۔ یہِ ہسا یہِ صوٗرت کۄس نیرِ؟ مسخری کِتھ پٲٹھۍ کرٕ بہٕ بۄنہٕ کنہِ آنگنس منٛز؟ بِلکُل۔ تہٕ بُزرگو کوٚر اتھ یِہوٚے ترجمہٕ، اتھ ٲتۍ پٮ۪ٹھ یہِ بہٕ ونان اوسُس، در نماز و روزہ و حج و زکات، آن منافق برد باشد در ذات۔ دپان، یی یِمن نمازن یِہنٛدٮ۪ن گوٚمُت چھُ، یی چھُ یِہٕنٛز روزٕ۔ یِژھے نماز چھے، تِژھے چھے روزٕ۔ یِژھ روزٕ چھے، تیُتھُے چھُ حج۔ یُتھُے حج چھُ، تِژھٕے چھے زکات۔ مےٚ دیٖزیو معٲفی، بہٕ چھُس ننہِ وان پوٚز کیٛاہ گوٚو وَنُن عٲرفَس۔ نیٹھ تُلِتھ تھوٚد کیٛاہ گوٚو وَنُن عٲرفَس۔ دھوکہٕ دِہی نٮ۪بر کٔڑِتھ کیٛاہ۔ وٕچھِو، زَگَس تہٕ پرٛنِس کیٛاہ کَتھ چھِ وَنان ژٲر دِنۍ۔ زَگ تہٕ پرٛون الگ الگ کَرُن۔ ہے، اَسہِ کۭژاہ مِنت چھِ اَمہِ قٕسمہٕ کٮ۪ن عٲرفَن۔ سبحان اللہ، سبحان اللہ۔ دَپان، ییٚلہِ یِم یہِ کَران چھِ، تہٕ بُنیٲدی ہسا چھُ یِمن دۄن پانہٕ ؤنۍ مارکہٕ آرٲیی۔ یِمن دۄن چھِ، یعنی مان مان۔ کُس گژھِ زور؟ ہُہ دَپان، بٕے چھُس حٲج، مے گوٚو قبوٗل تَتہِ۔ ہُہ دَپان، بہٕ تہِ ہا چھُس تہٕ خبر کیٛاہ۔ ہُہ دَپان، مےٚ دِ زکات، بیٚیہِ دِژٕم واریاہ زکات، بہٕ گوس برٛونٛہہ۔ ہُہ دَپان، أمۍ نے دِژٕے نہٕ زکات، بیٚیہِ دِژٕن کَمٕے پَہَم تہٕ یہِ ترٛاوَن نہٕ بہٕ کینٛہہ، یہِ گوٚو فیل۔ ہاں، یِتھَے پٲٹھۍ چھُ روزٕ، مےٚ نے ترٛوو نہٕ دۄہٕے کانٛہہ، مےٚ نے ترٛوو نہٕ ترٲوی کانٛہہ، اوٚتام چھُ ٹھیٖکھٕے۔ مےٚ نے ترٛوو نہٕ پاسہِ ٲخرٕچ نٮ۪مازٕے، تہجد، لہذا بہٕ آسہٕ برٛونٛہہ۔ تہٕ ہُمۍ کٔر نہٕ ییٖژ عملہ کینٛہہ، یہِ آسہِ نہٕ مُجرا کینٛہہ، یہِ چھُنہ یِہوٚے پہلوان دَوا۔ یہِ چھُ پہلوان دَو یِمن دۄن۔ منافق مات اندر آخرت۔ سٕنٛزن نٮ۪مازن تہِ یی وننہٕ رِزلٹ، رِزلٹ ما چھُ ییٚتہِ؟ رِزلٹ چھُ تتہِ۔ بِلکُل۔ ییٚلہِ رِزلٹ یی وننہٕ، ہُہ آسہِ ۂج ٹوٗپۍ تھٲیِتھ پنٕنۍ پٲٹھۍ، بہٕ چھُس پاس، کیازِ میانہِ روزٕ تہِ آسہٕ ہُریمان بیٚیہِ اصل پٲٹھۍ، یی ٲس نٮ۪ماز میٲنۍ، یِژھٕے اوس حج میون، یِتھُے ٲسۍ زکوٰۃ میٲنۍ، یِتھُے اوس سٲری حرکات سکنات، تہٕ لہذا چھُ یہِ خۄش، یہِ چھُ زورٕ زورے پکان، بہٕ نیرٕ فٔسٹ۔ بہٕ نیرٕ۔ ہُہ بِچارٕ چھُ وارٕ وارے پکان، ہتا مےٚ آسہٕ روزٕ تہِ کمٕے، ژیٖری پہم اوسُس وۄتھان تہِ، ترٲوی تہِ ٲس منٛزٕ منٛزٕ پھُٹٲنی، یہِ چھُ کمزوری منٛز۔ جناب۔ دپان، ییٚلہِ ہسا رِزلٹ ونان، مومنا را برد باشد عاقبت، بر منافق باد اندر آخرت۔ اَتہِ آسہِ لفظ مات تہٕ برد۔ مات گوٚو شِکست، یعنی ہارُن، برد گوٚو فٲیدٕ، کامیاب گژھُن۔ رِزلٹ درٛاو، اکھ گوٚو فیل، اکھ گوٚو پاس۔ بلکہِ ییٚمۍ سُنٛد دعویٰ اوس، بہٕ چھُس زیادٕ ظٲہری عمل چھِ مے کٔرمٕژ زیادٕ، سُہ گوٚو فیل تہٕ زیٖرو۔ ییٚمۍ کمٕے پہم ٲس کٔرمٕژ، مگر دِل اوسُس ٹھیٖک، انکسٲری ٲسٕس، ندامت ٲسٕس، پننہِ جایہِ اوس دپان، خبر مےٚ کیٛاہ سپدِ تتہِ، یہِ گوٚو پاس۔ سیٚدٮ۪ن سادن مُبارک۔ اتھ باسان مےٚ، اتھ منٛز نیرِ یہِ تہِ۔ یِم سیوٚد سادٕ نٮ۪ماز پران، دِل کھُلہٕ تھٲیِتھ، دِل صاف تھٲیِتھ، خلوٗصِ دِلہٕ سان، انشاءاللہ امہِ قٕسمٕچ قرآنٕچ کتھ تہٕ امہِ قٕسمٕچ تفسیٖر چھےٚ گُنجٲیِش، سیٚدٮ۪ن سادن ما بنہِ رحم۔ أتھۍ کوٚر ترجمہٕ سٲنۍ کٲشِرۍ علمدارِ کشمیٖرن، ییٚمۍ تمام جہاتن پٮ۪ٹھ ووٚن۔ دُنیاہَس منٛز چھُنہٕ وُنی علماء کۭتیاہ درٛاے دُنیاہَس منٛز، مُفسر، مُحدث، فلسفہٕ دان، دُنیاہَس منٛز، اِن the world. مگر بٔڑۍ بٔڑۍ مُفکر وٲتۍ وۄنۍ اوٚتتھ، سٲنۍ یونیورسٹی ہُنٛد شعبہ نوٗر ووت اوٚتتھ، یُس تحقیٖق کران چھُ، امریکہ تحقیٖق کران، ہندوستان تحقیٖق کران۔ تِم چھِ ونان از ریڈیوَن پٮ۪ٹھ، تِم دُنیاہَس منٛز نہٕ سُہ وُچھنہٕ آسہِ علمدار سُنٛد یوت دیُت یتھ دُنیاہَس منٛز کٲنٛسے ہُنٛد، ییٚمۍ پننِس کلامس منٛز چھُنہٕ ترٛوومُت کٕہٕنۍ شعبہٕ دُنیاہُک۔ دیٖنُک شعبہٕ، شعبہ طب، شعبہ یہِ ہسا یہِ والدین، کانٛہہ شعبہٕ چھُنہٕ یہِ۔ بوٗزِو تُہۍ ریڈیو، پتہٕ ونان تِم مُفکر اِن the whole world چھُنہٕ کٕہٕنۍ یُتھ وُنیُک تامَتھ روٗدمُت کانٛہہ فلاسفر یوٗت ان پڑھ علمدارِ کشمیٖرن دیُت یتھ دُنیاہس۔ اور وُنکیٚس چھُ ساینس تِمن کتھن یہِ ہسا یہِ کھوج کران، تِم چھِ نیران صداقتس پٮ۪ٹھ مبنی۔ اور واریاہ کتھ چھِ وُنہِ تِم دپان، وُنہِ تہِ چھُنہٕ أسۍ سٲنۍ عقل تہٕ سون ساینس اوٚتن واتان کینٛہہ۔ سُہ فرماوان اتھ قرآنس ترجمہٕ کران تہٕ عٲرفو یہِ أتھۍ پٮ۪ٹھ ووٚن، تہِ چھُ ونان بیٛاکھ سون کٲشُر عٲرف، ووٚن دوٚپمَس، زُو تٕہنٛزِ میٚژِ، تٕہنٛدِس علاقس، تٕہنٛدِ زٔمیٖنہِ۔ سُہ ونان، سٲری چھِ ونان، أسۍ چھِ یو خاص، مگر تتہِ نو مۄکلی نہٕ ساس منٛز علما پوٚروا وفقے ہاوسے۔ ہتا ژھلس چھُ زاگان أکِس اکھ۔ سُہ وٕچھو وٕنکیٚس یتھ دُنیاہس منٛز أسۍ بسان چھِ تہٕ کٲشِرۍ أسۍ۔ کالچس چھِو أسۍ سٲری ویٖڈیو بوزان، سٲری ونان أسی چھِ، أسی چھِ۔ سارے جمٲژ ہٕنٛدۍ مولوی ونان، بٕے یوت چھُس، میٛٲنی یٲژ جماعت چھا ونان؟ علمدارن کر ووٚنمُت یی گژھِ، یی گژھِ؟ مگر آے امہِ قٕسمہٕ کیو دعویٰ کرن والیو، کٕہٕنۍ نہ مۄکلہِ نہٕ پگاہ۔ یہِ نہ چھُنہٕ تُہُنٛد دعویٰ ییٚتٮ۪تھ یہِ مٲدانس منٛز ونکھ، فونس پٮ۪ٹھ ونکھ، فونہٕ ورٲے تہِ چھُ بیٛاکھ دُنیا اکھ، اور تمہِ دُنیا ورٲے تہِ چھُ بیٛاکھ دُنیا اکھ، ییٚتٮ۪ن ژےٚ جواب چھُے دیُن۔ تتہِ ہا گژھکھ جعل سازا فیل۔ دپان وۄنۍ چھِ یِم پچھان، وۄنۍ چھِ یِم پچھانٕنۍ کہِ ہُہ کُس چھُ تہٕ یہِ کُس چھُ، ہُہ کُس چھُ تہٕ یہِ چھُ سا، یہِ چھُنہ سا؟ صحیح۔ پتہٕ زن ونہٕ ہاو کتھا اتھ بارس منٛز۔ بوٗزِو؟ بوٗزِوا؟ یعنی کِتھ پٲٹھۍ چھِ پچھانٕچ کوٗشش آسان کُنہِ تہِ چیٖزس، کِتھ پٲٹھۍ ننان چھُ کھوٚٹ کُس چھُ تہٕ اصل کُس چھُ۔ اگر تُہۍ بوٗزِو تہٕ کتھ کرٕ بہٕ۔ زری قلب و زرینی کو در عیار، بے محک ہرگز نہ دانی اعتبار۔ یِم چھِ واجہِ زٕ سۄنہٕ سٕنٛز، سۄنہٕ سٕنٛز واجہِ زٕ۔ ہِشے چھا باسان؟ مگر اگر اسہِ یہِ شک روٗد کہِ یِم چھا اصل کِنہٕ یِم چھِ کھوٚٹ، أسۍ کِتھ پٲٹھۍ پہچانو؟ کیازِ أسۍ زانو نہٕ سۄنہٕ کٲم۔ یہِ چھُ اوٚنمُت اسہِ خانٛدرس منٛز، مگر خانٛدرٕ وول زانہِ نہٕ بِچور، رنٛگ چھُ اَکُے، وزن چھُ اَکُے، یہِ بٔٹوٕ چھُ اَکُے، یہِ ڈبہٕ وبہٕ، یہِ چھُ سورُے۔ أمِس زن گوٚو عیالس شک، یا یوٚت أمِس نیُن چھُ کورِ مٲلۍ سُنٛد، تٔمِس زن گوٚو شک، ہے، بہٕ حظ پرکھاوے یہِ، دھوکہٕ حظ چھُ اَسہِ واریاہن گوٚمُت، آز حظ پرکھاوے بہٕ۔ یہِ نیٖوا سرپنچس نِش؟ اتھ کریو مولوی کینٛہہ؟ نہ، باخۄدا۔ یہِ زن نِمو یِمنٕے فونہٕ والٮ۪ن نِش۔ بہٕ وَنہٕ مولویَس نِش نِمو، سُہ وَنیا یہِ؟ ژٕ چھُکھ تصفیہ بورڈُک صدر، ژےٚ نِش نِمو، ژٕ وَنکھا اتھ کینٛہہ؟ بہٕ وَنہٕ اتھ کینٛہہ؟ دَپہِ کِہیٖنۍ نہٕ۔ جلسس درویشس زن نِمو تہٕ سُہ وَنیا؟ کالہٕ چھُنہٕ کھیوٚمُت داند مٲرِتھ، صُبحس چھُ گٮ۪وُن بوزان، مۄٹھ چھُ 20 نفر لٲگِتھ، ٹوٗپۍ چھےٚ یِتھ پٲٹھۍ، ٹیب چھِ یِتھ پٲٹھۍ، أکِس أکِس مٔتِس چھُ 50-50 ساسن ہُنٛد فون، یِم نہٕ کٲنٛسہِ مِنِسٹرس چھِ۔ اتٮ۪ن چھا یِم باہوش تہٕ ہُتٮ۪ن چھُ فنا فِلہٕ۔ یہِ مےٚ نہٕ تگان جوابٕے دیُن، ییٚلہِ اورٕ یی فون، بہٕ چھُس لیکھان سُہ، پتہٕ چھُس شُرٮ۪ن ونان، یہِ دِیِو مےٚ، یہِ کُس اوس؟ زن نِوان یِمنٕے متٮ۪ن نِش، ژےٚ فون چھُے تگان امہِ قٕسمُک چلاوُن، یتھ وٕچھ سا، یہِ چھا کھوٚٹ کِنہٕ یہِ چھُ کھوٚٹ؟ ییٚمہِ منٛز کر سا یہِ۔ یہِ کوٚت نِمو تیٚلہِ؟ یہِ نِمو صرافس۔ صراف گوٚو ییٚتٮ۪ن کہوٹ چھُ آسان۔ ییٚتٮ۪ن کہوٹ چھِ، سُہ ترٛایہِ اَتھ کہوٹ، سُہ آسہِ نہٕ عٲلِم پٲلِم بُٹھوَر کِہیٖنۍ۔ نہ آسہِ سُہ درویش، نہ آسہِ سُہ مولوی۔ سُہ آسہِ اَن پَڑھ، مگر تٔمِس آسہِ یہِ کسب۔ کسب۔ تٔمِس آسہِ یہِ کار، تٔمِس آسہِ یہِ فن۔ کیٛاہ چھُ کھوٚٹ تہٕ کیٛاہ چھُ؟ دَپان، یَتھ پٮ۪ٹھ مہ سا ژٕ کر ژٕ بروسہٕ کینٛہہ، یِم چھِ دۄنوَے صاف یا دۄنوَے خراب۔ نہ مہٕ کر خراب آسنَس پٮ۪ٹھ یقیٖن، یہِ نہِ سا ژٕ صرافَس نِش، یا تہٕ آسَن دۄنوَے ٹھیٖک، نَتہٕ آسہِ اَکھ ٹھیٖک تہٕ اَکھ آسہِ غلط۔ چھُ گوٚژھمُت صرافَس نِش۔ یَتھ صرافَس زٲنۍ سۄچھ کرٛاوَن دوٚپ، زراب وانہٕ، زراب وانہٕ، دوٚد میون پوس، ضرب ٲسُس دِوان ہو اللہ، مگر صراف وانہٕ مےٚ شاہ پوس۔ بِلکُل۔ صراف وانہٕ مےٚ شاہ پوس، پانے اوس بہٕ پانے۔ صراف وانہٕ، دوٚد میون پوس، پوس گوٚو وجوٗد، صراف وانہٕ۔ سُہ تہِ چھُ اکھ وان، سُہ تہِ چھُ اکھ وان، تَتہِ چھُ پوس دَزان، أمِس سٲلکَس تَتہِ پوس دَزان۔ پوس گوٚو ژَم پَم چھِ پٮ۪وان ؤتھِتھ۔ زراب وانہٕ دوٚد میون پوس، ضرب اوس دِوان ہو اللہ، مگر یہِ پوس وٲلِتھ تہِ روٗد مےٚ شک، پوس ہے ووٚتھ مےٚ، یہِ ووٚتھا ٹھیٖک کِنہٕ یہِ ووٚتھ کَمٕے؟ یہِ چھا کھۄچر مےٚ وُنہِ أتھۍ کِنہٕ یہِ پَنُن کھۄچر وٕچھنہِ گوس بہٕ صراف وان، کہوَچہِ پٮ۪ٹھ گوس۔ کوٚت گوٚو کہوَچہِ؟ سُہ آسہِ پَے تٔمۍ سٕے۔ گوٚو پَتہٕ گوٚو پنٛنِس مُرشِدَس نِش، مےٚ ہا ووٚتھ پوس وۄنۍ چانہِ حُکمہٕ، مگر یہِ وٕچھ تہٕ یہِ چھا صحیح کِنہٕ نا صحیح؟ یہِ چھا قبوٗل ژےٚ کِنہٕ کِہیٖنۍ؟ یہِ کھال تہٕ پنٛنہِ کہوَچہِ پٮ۪ٹھ، بہٕ چھُسا کھوٚٹ کِنہٕ بہٕ چھُس اَصٕل؟ زراب وان، زراب وان، دوٚد میون پوس، پران اوس ہو اللہ، مگر صراف وان، مےٚ شاہ پوس، پانے اوس بہٕ پانے۔ تہٕ دپان، یہِ نہٕ ژٕ سارنٕے نِش نِکھ یہِ، ژٕ پھیرکھ شہرس سٲرسٕے، یہِ چھا کھوٚٹ کِنہٕ اتھ، یہِ تیٚلہِ چھُکھ دربدر، ژٕ ژھانٛڈ صراف۔ ژٕ ژھانٛڈ۔ کیٛازِ؟ جز کہ صاحب ذوق نشناسد طعم، شهد ناخورده کی داند ز موم۔ وۄنۍ چھُ طِبی اَتھ، طِبی لحاظہٕ، ساینسی لحاظہٕ کینٛہہ کَتھٕ ییٚتٮ۪ن وَننہِ۔ اَسہِ چھِ سون یُس یہِ جسم چھُ، یہِ چھُ ژورَن عناصرن، یَتھ اربع عناصر وَنان۔ کیٛاہ چھِ وَنان؟ اربع عناصر گٔے عربی پٲٹھۍ ژور عناصر۔ آب، آتش، خاک، باد۔ چھُو تۄہہِ سارنٕے پتہ، سون جسم چھُ آب، میٚژ، خاک تہٕ ہوا۔ نار۔ آب، آتش گوٚو نار۔ آب، آتش، خاک، باد۔ اتھ چھِ ونان عناصر اربع، عناصر یا عناصر اربع۔ یِم چھِ مِلاوٹ سون، یُس یہِ چون جسم۔ بیٛاکھ گوٚو حواس خمسہ، پانٛژھ عناصر۔ یِم گٔے عناصر، یعنی أڈرن سۭتۍ، سانہِ جسمٕچ أڈرن۔ بیٛاکھ چھِ حواس، تِم چھِ پانٛژھ، تِم چھِنہٕ جسم کینٛہہ۔ سُہ چھُ سُہ چیٖزا یُس نہٕ اَتھس منٛز رَٹو۔ سُہ چھُ سُہ چیٖزا یُس نہٕ اَتھس منٛز رَٹو۔ تۄہہِ چھُو یاد کۄس کۄس عناصر، یہِ کۄس کۄس حٮ۪س چھُ اَسہِ؟ یہِ ما تۄہہِ کٲنٛسہِ کانٛہہ ماسٹر ما وۄتھِ تھوٚد؟ یہِ چھُ تَتٮ۪تھ تہِ یِوان، طِبہِ منٛز یِوان، ساینسَس منٛز یِوان۔ کانٛہہ یُس یوٗنٲنی ڈاکٹر وۄتھِ تھوٚد۔ حواس خمسہ، یہِ چھُ اَتھٕ ڈلان۔ وٕچھ حظ، پانٛژھ حٮ۪س، یِم گٔے عناصر۔ أکِس جایہِ چھِ یِم عناصر ختم گژھان، تہٕ تور چھُنہٕ اَسہِ گژھُن، اَسہِ چھُ ظٲہِر حواس خمسہ۔ گۄڈٕنِچ نمبر 1 چھُ حِسہِ ذائقہ، حِسہِ ذائقہ۔ حِسہِ ذائقہ، لذت، یعنی لذت وٕچھُن۔ ٹیوٚٹھ چھا، ژوٚک چھا، نوٗن چھا زیادٕ، نوٗن چھا کم، ہاں، مرژٕوانٛگن چھا زیادٕ، مرژٕوانٛگن چھا کم، میچھر چھُ سُہ، نہ چھُ سُہ میچھر۔ یہِ چھُ سٲنِس أکِس جُزس یہِ طاقت اللہ تعالیٰ دیُتمُت، سُہ گٔے زٮ۪و۔ حِسہِ ذائقہ۔ بیٛاکھ گوٚو حِسہِ، یہِ ہسا یہِ، حِسہِ بصیرہ۔ حِسہِ وٕچھنُک طاقت۔ یُس یہِ وٕچھنُک طاقت یا ژٕہنُک طاقت چھُ، یہِ ہٮ۪کو نہٕ اَتھَس منٛز رٔٹِتھ۔ ہے، ژےٚ کِتھ پٲٹھۍ لوٚگُے یہِ ٹیوٚٹھ؟ یہِ کیٛاہ ہاے؟ ہے، مےٚ ہسا لوٚگ ٲسَس منٛز ٹیوٚٹھ۔ ہے، نہ سا، ژےٚ ہاو کِتھ پٲٹھۍ لوٚگ؟ یہِ کیٛاہ ہاے کیٛاہ؟ یِتھَے پٲٹھۍ چھُ حِسہِ بصیرہ، وٕچھنُک طاقت۔ ہے، ژےٚ کِتھ پٲٹھۍ وٕچھُتھ؟ یہِ کیٛاہ، یہِ کَڑیا أچھ نٮ۪بر تہٕ مےٚ وٕچھ یِتھ پٲٹھۍ؟ ہے، وٕچھُم ہسا، یہِ ہسا چھُ گاش، مگر اَتھَس منٛز ہیٚکہِ نہٕ رٔٹِتھ کِہیٖنۍ۔ کیٛاہ گوٚو؟ حِسہِ بصیرہ، بصارتُک حِس۔ حِسہِ سامعہ، بوزنُک حِس۔ یعنی بوزنُک حِس، تہٕ اَتھ تہِ کیٛاہ ہایہِ؟ یعنی کِہیٖنۍ۔ بیٛاکھ چھُ، کٔژ آیہِ؟ کیٛازِ آیہِ ترٛےٚ؟ زٕ آیہِ ییٚتہِ۔ ژور۔ حِسہِ سامعہ۔ بیٛاکھ گوٚو حِسہِ شامعہ۔ شامعہ۔ یہِ گوٚو مُشُک ہٮ۪نُک حِس۔ مُشُک ہٮ۪ن، آمُن چھُ یِوان۔ آنچار چھُو تۄہہِ روٚنمُت؟ چھا؟ ہے، یہِ ہسا یہِ وازوان چھُ ییٚتہِ باسان، بغارٕ کوٚرُکھ۔ یِم چیٖز چھِ کۭتیاہ حِس؟ سنگتر کیٛاہ بہٕ چھُکھ ژٕ کھٮ۪وان؟ یہِ تہِ چھُ یِوان حِس اَسہِ۔ تہٕ یہِ کَمہِ سۭتۍ؟ یہِ چھُ مُشکُک طاقت۔ یہِ ہیٚکہِ نہٕ زنٛگ وٕچھِتھ کینٛہہ۔ یہِ ہیٚکہِ نہٕ کَلہٕ سۭتۍ، یہِ ہیٚکہِ نہٕ أچھ سۭتۍ وٕچھِتھ، یہِ ہیٚکہِ نہٕ کَنو سۭتۍ وٕچھِتھ۔ یہِ چھُ نَستہِ ہُنٛد یہِ طاقت اللہ تعالیٰ ہَن تھوٚومُت۔ یہِ تہِ ہٮ۪کو نہٕ اَتھَس منٛز رٔٹِتھ کِہیٖنۍ۔ بیٛاکھ گوٚو حِسہِ لمس۔ حِسہِ لمس۔ لمس گوٚو چھُہنُک طاقت۔ یعنی اگر اَسہِ ییٚتٮ۪ن تھاوو تُرُن اَتھٕ، اَسہِ باسہِ تُرُن۔ اگر جوش تھاوو، اَسہِ باسہِ جوش۔ اگر کٔنٛڈۍ دار چیٖز کانٛہہ تھاوو، اَسہِ باسہِ کوٚنٛڈ ژَلُن۔ اگر گوٚب چیٖز تھاوو، سُہ تہِ باسہِ اَسہِ۔ تہٕ گوٚو، یہِ چھُ ژَمہِ طاقت، یہِ چھُ ژَمہِ طاقت، یہِ چھُ پھَہہ۔ مثلاً پھُہَر اوس اَسہِ کانٛہہ چیٖز، أسۍ چھِ وۄتھان تھوٚد، ییٚتٮ۪ن چھُ پھَہہ۔ اگر بِستَرَس منٛز کینٛہہ روزان چھِ رَڑ وَڑ، أسۍ چھِ تھوٚد وۄتھان، کیٛازِ یہِ چھِ ژَم دِوان، یہِ ہسا ییٚتٮ۪ن چھِ۔ یہِ چھا صحیح؟ ییٚلہِ اِنسانَس یِمَے پانٛژھ حٮ۪س آسَن، پَتہٕ ییٚلہِ عدالتَس منٛز یہِ گژھان، أمِس چھُ بَیہِ دیُن۔ أمِس چھُ بنٛدوٗق رٔٹِتھ، أمِس چھُ بَیہِ دیُن۔ أمِس چھُ وَنان تَتہِ ؤکیٖل تہٕ جج، ژےٚ چھے سا پانٛژھ حٮ۪س برابر، ژےٚ چھے سا حواسہِ خمسہ؟ حواسہِ خمسہ۔ پَتہٕ چھُ لیکھان عرض نویٖس باہوشِ حواسہِ خمسہ۔ چھُ یہِ نفر وَنان، مےٚ چھُ یہِ زٔمیٖن کٕنُن یا یہِ چیٖز کٕنُن۔ یہِ چھُوا تۄہہِ پَتہ؟ یہِ گٔے عدالتی، درٛاے اَتٮ۪ن تۄہہِ کَتھ۔ ییٚتٮ۪ن گژھِ نہٕ آسُن صرف عربی لۄغاٹے یوت، یہِ گژھِ نٲیِد تہِ آسُن، یہِ گژھِ چھان تہِ آسُن، یہِ گژھِ دٔسِل تہِ آسُن، یہِ گژھِ نٮ۪نٛدٕ زانُن زٔمیٖندار سٕنٛدِ کھۄتہٕ زیادٕ۔ ییٚمِس یِم حواس آسَن، گۄڈٕ کوٚر مےٚ حٮ۪س، حٮ۪س ییٚلہِ پانٛژھ سَمے، تِم کیٛاہ بَنے؟ حواس۔ گوٚو یہِ جمع پَتہٕ۔ ییٚمِس ؤصیت آسہِ دِنۍ، أڑۍ چھِ ہٮ۪وان مُمکِن ؤصیت، مثلاً، تِمن چھِنہٕ یِم حواس آسان کٲم کران کِہیٖنۍ، نہ یِوان تِمن پچھانان وَنان کُس، نہ چھِ تِم بوزان کینٛہہ، نہ چھِ تِمن، تِمن چھَنہٕ کٕہٕنۍ رفتارٕے آسان۔ کہِ سۄ ؤصیت تہِ چھِ اَڑٮ۪ن ہٮ۪وان تہٕ بِچٲرۍ أڑۍ، یہِ ہسا یہِ، گژھان چھُ لوٚٹ اَتہِ یِتھ پٲٹھۍ۔ تَوَے چھُ با حٮ۪س و حواسِ خمسہ تحریٖرس منٛز یِوان، کُنہِ تہِ تحریٖرس منٛز لیکھنہٕ، ییٚتٮ۪ن ہیوٚن کٕننُک مسلہٕ آسہِ یا ؤصیتُک مسلہٕ آسہِ۔ تۄہہِ چھُوا یہِ اَتھ سۭتۍ اتفاق؟ تِم گٔے یِمَے۔ روز کہ صاحبِ ذوق شناسد دو، شہد ناخوردۂ کی شناسد ز موم۔ دپان، ییٚمۍ نہٕ ماچھ آسہِ وُچھمُت یا ماچھ آسہِ کھیوٚمُت، نہ آسٮ۪ن ماچھٕے وُچھمُت زانٛہہ وُنہِ، نہ آسٮ۪ن لذتٕے وُچھمُت زانٛہہ وُنہِ، یہِ کیٛاہ فرق کرِ مومس تہٕ ماچھس؟ موم تہِ چھُ ماچھسٕے ہیوٗ۔ یہِ کیٛاہ چھُ ماچھ؟ مثلاً، ییٚمہِ اَتھٕ چھُ یَتھ موم، یہِ تہِ چھُ ہیوٗے۔ ییٚمۍ نہٕ یہِ ماچھ تہٕ موم اوس وُچھمُت، أمِس دِمو موم، یہِ کھیٚیہِ تہِ دَپوس، یہِ چھُے ماچھ۔ کیٛازِ أمِس ما چھِ پَیی ماچھ چھُکھ لذت کیٛاہ چھُ؟ یہِ أمِس مومَس باسہِ لذت، تی چھُ أمِس ماچھ۔ پتہٕ دِموس ماچھ، سُہ تہِ کھیٚیہِ بحیثیتِ ماچھی، موم تہِ کھیٚیہِ بحیثیتِ ماچھی۔ مگر ییٚمۍ ماچھ آسہِ کھیوٚمُت، سُہ وَنہِ دوٗرے، ہُہ چھُ موم، بہٕ کیٛازِ کھٮ۪مہٕ، یہِ کیٛازِ تھوٚمُت یَتھ؟ سُہ لگایہِ پیالَے۔ دَپان، ییٚمۍ نہٕ ماچھ اوس وُچھمُتُے، سُہ نہٕ سا کَرِ نہٕ ماچھَس فرق، اَتھ ماچھَس تہٕ مومَس۔ یی گٔے کہوٹ دِنہٕ وول گژھن نہٕ سٲری آسٕنۍ، یعنی سٲری ہٮ۪کَن نہٕ یہِ کہوٹ کٔرِتھ کینٛہہ۔ یہِ وٕچھنہِ کوٚت گٔے أسۍ؟ صراف۔ صراف چھُنہٕ لال بازرٕ منٛز سٲری، صراف چھُنہٕ ہری سنگھ ہایر سیکنڈری منٛز سٲری۔ صراف چھُ اکھ وان آسان ژوٗرِ پٲٹھۍ، تٔمِس چھُ لۄکٕٹ وان ہنا سُہ آسان، سُہ چھُنہٕ سجٲیِتھ وجٲیِتھ آسان۔ بِلکُل۔ بیٛاکھ مثال، جز کہ صاحبِ ذوق کی شناسد بیاب، او بداند آبِ خشک و شور آب۔ دپان یُس صاحبِ ذوق آسہِ، ییٚمِس لذت ترِ فکرِ، ییٚمِس لذت یی بوزنہٕ، ٹیوٚٹھ کیٛاہ گوٚو، موٚدُر کیٛاہ گوٚو۔ کانٛہہ چھُ آسان سُہ ہیٚکہِ تٔمِس دوٚپ نہٕ نوٗن چھُ سا کہِ اَڑٮ۪ن چھُنہٕ میٛٲنۍ پٲٹھۍ تَگان نوٗن وٕچھُن کینٛہہ۔ تِم دَپان مےٚ توٚر نہٕ فِکرِ زیادٕ چھُس کِنہٕ کَم۔ یہِ گوٚو تاوَن۔ بیٛاکھ چھُ دَپان، مےٚ تہِ اگر نوٗن وَنان، بہٕ تہِ وَنان چھُس، مےٚ توٚر نہٕ، مےٚ چھُنہٕ مُشُک تہِ یِوان کانٛہہ گۄناہ۔ بہٕ چھُس حواسہِ خمسہ نِش بیوقوٗف۔ بہٕ وَنہٕ پَنُن، مےٚ چھِنہٕ حواسہِ خمسہ۔ دَپان، نوٚم چھِ زٕ آب۔ اکھ چھُ، یہِ چھا باسان ہیوٗے؟ اَکے دٔریاوُک چھُ، اَکے نلکہٕ تل چھُ لا الہ۔ مگر دَپان یُس صاحبِ ذوق آسہِ، تٔمِس چھُ وٕچھُن، بہٕ ہسا وٕچھِ، یہِ آب چھا چیوٚن لایق کِنہٕ یہِ آب چھُ چیوٚن لایق۔ مےٚ نِش چھُ دۄنوَے چیٚنۍ لایق۔ مےٚ نِش چھِ، مگر یُس صاحبِ ذوق آسہِ، ییٚمہِ آبُک لذت آسہِ وٕچھمُت، آبَس کیُتھ لذت چھُ۔ آبسٕے یوت چھُنہٕ لذت کانٛہہ۔ طبی لحاظ چھُنہٕ آبَس، یَتھ آبَس لذت آسہِ، سُہ چھُنہٕ اَصٕل آب۔ یہِ تھٲیزیو زوٚن۔ آب نہ گژھِ میوٚدُر آسُن، نہ گژھِ ٹیوٚٹھ آسُن، نہ گژھِ ژوٚک آسُن، نہ گژھِ کانٛہہ لذت آسٕنۍ۔ کیٛازِ یہِ چھُ بے لذت۔ دۄدَس چھُ لذت۔ کُنہِ تہِ چیٖزَس چھُ لذت۔ آب ہیوٗ یُس آسہِ، چاے ٲسۍتَن، دۄد ٲسۍتَن، کانٛہہ تہِ چیٖز۔ مٮ۪وُک رَس، تَتھ چھُ لذت، ژوٚک یا موٚدُر۔ مگر آب چھُ بے لذت، یہِ چھُ قۄدرَتُک اَکھ نِشٲنی۔ کیٛازِ؟ اللہ تعالیٰ دَپان، آبسٕے نِش کٔر مےٚ کائنات پٲدٕ۔ آب چھُ بدل اَکھ چیٖز اَکھ۔ ہاں۔ تہٕ فرمووُکھ اَتھ آبَس مُتعلِق، چشمن چشم گوم، آب تٔمۍ سۭتۍ سورُے تہٕ سورُے گوٚو ویران۔ سُہ چھُ آبچی دٔلیٖل تَتٮ۪تھ۔ وجعلنا کل شیء من الماء، مےٚ کوٚر آبہٕ نِشے تمام کینٛہہ پٲدٕ، یہِ تہِ چھِ آبچی دٔلیٖل تَتٮ۪تھ۔ تہٕ بہرحال، أسۍ چھِنہٕ تَمہِ آبٕچ تَمہِ تیٖژ وۄنۍ وٕنکیٚس وضاحت کران کینٛہہ، أسۍ چھِ بٲتلَن دۄن ہٕنٛز وضاحت کران۔ دَپان، یِمَن دۄن آبَن ہسا کَرِ فرق سُے، ییٚمِس ذایقہٕ ٹھیٖک آسہِ، ژوٚک آب کیٛاہ گوٚو تہٕ آبُک اصلی لذت کیٛاہ گوٚو۔ شورٕ آب گوٚو ژوٚک آب، ترٛوٚش آب، شورٕ آب۔ آبِ خۄش گوٚو یُس چٮ۪وان چھِ أسۍ، خۄشوُن آب، شوٗبوُن آب۔ دَپان، یہِ تہِ چھُ آبِ خۄشی باسان مےٚ ہِوِس بیکلَس نِش، یہِ تہِ چھُ آبِ خۄشی باسان۔ مگر ییٚلہِ صاحبِ ذوق وٕچھِ اَتھ، سُہ وٕچھِ أکِس اوس، اَکھ اوس شورٕ آب یُس نہٕ چیوٚن لایق چھُ، ہاں، بیٛاکھ چھُ چیوٚن لایق آب، مگر بظٲہِر چھِ نۄم ہِوی۔ یہِ آوا سمجھ تۄہہِ؟ یہِ چھِ آبٕچ دٔلیٖل، ہۄ ٲس واجن ہٕنٛز دٔلیٖل یا سۄنٕچ دٔلیٖل، تہٕ ہۄ ٲس ماچھِچ دٔلیٖل۔ مگر نہ چھُ اَسہِ ماچھٕے وٕچھُن کیُتھ چھُ، نہ چھُ اَسہِ سۄنہٕ سٕنٛدِ سۭتۍ تیٖژ کٲم، نہ چھُ اَسہِ آبہٕ بٲتلٕے پرکھاوٕنۍ۔ اَسہِ چھُ اِنسان پرکھاوُن۔ اَسہِ چھُ اِنسان وٕچھُن، یہِ چھا ژوٚک کِنہٕ یہِ چھُ موٚدُر، یہِ چھا کھوٚٹ کِنہٕ یہِ چھُ اَصٕل۔ تَتہِ لَگہِ نہٕ یہِ تہِ کینٛہہ، تَتہِ لَگہِ نہٕ یہِ صراف وول تہِ کینٛہہ۔ یہِ صراف وول تَتہِ بیکار۔ یہِ ژوٚک موٚدُر وٕچھُن چھُ تَتہِ بیکار۔ یہِ مومَس وٕچھُن تہٕ یہِ چھا شہد، یہِ چھُ تٔمِس یی موم بوزنہٕ، کیٛاہ چھُ ییٚمۍ شہد آسہِ وٕچھمُت ماچھ کِنہٕ ماچھ، مگر اِنسان تَگٮ۪س نہٕ پہچانُن کِہیٖنۍ۔ ییٚمِس بٲتلہِ وٲلِس تہِ تَگہِ نہٕ اِنسان پہچانُن کِہیٖنۍ، کھوٚٹ کُس چھُ تہٕ، مگر اَمہِ خٲطرٕ تہِ چھُ گژھُن صراف خانسٕے۔ اِنسان وٕچھُن کھوٚٹ کِنہٕ یہِ چھُ اَصٕل۔ یِتھ پٲٹھۍ نوٚمَن چیٖزَن ہٕنٛدۍ مٲہِر چھِ، پَنُن پَنُن مٲہِر، یِتھَے پٲٹھۍ چھُ ہُتھ تہِ، مگر سُہ تہِ چھُ صراف خانہٕ۔ یَتھ سۄچھ صٲبَن وُنۍ ووٚن، صراف وَن مےٚ شاہ کُس۔ سُہ گوٚو نہٕ ہُمِس صرافَس نِش دوٗر، سۄنرِس نِش، سُہ گوٚو نہٕ شورٕ آب وٲلِس نِش۔ تَتھ صرافَس چھِ وَنان، بہٕ گوس اِنسان وٕچھنہٕ کِس کہوَچہِ پٮ۪ٹھ کھول مےٚ پَنُن پان، مےٚ پوس زول۔ مےٚ پوٚز، مےٚ ختم پنُن پان کوٚر، مےٚ چھا وُنہِ کینٛہہ مِلاوَٹھ کِنہٕ بہٕ چھُس ٹھیٖک گوٚمُت؟ ذرا پانہٕ دوٚد میون پوٚز، پران اوس ہو اللہ، مگر سراف پانہٕ محشر کوس، پانے اوس بہٕ پران۔ دپان تتہِ زۄچھ اوس نہٕ تتہِ کِہیٖنۍ، زۄچھ کرٛال اوس نہٕ تتہِ۔ ییٚلہِ بہٕ سراف وانس پٮ۪ٹھ گوس، تتہِ اوس ہُے پانے۔ میون پوس ووس اوس نہٕ مُجرا کِہیٖنۍ۔ کروڑ قسم۔ وۄنۍ چھُ اَسہِ اِنسان وٕچھُن، تۄہہِ منٛز وۄتھتن کانٛہہ تھوٚد، اِنسان کِتھ پٲٹھۍ وٕچھُن؟ وۄتھتن کانٛہہ مولویا تھوٚد ییٚتٮ۪ن، ماسٹر وۄتھتن، رِٹایر چھُ کانٛہہ، سُہ وۄتھتن ییٚتٮ۪ن نہٕ، نیٚبرٕ کنہِ۔ یِموٕے فونہٕ والیو منٛز، یِم زن فونن پٮ۪ٹھ زنٮ۪ن ہٕنٛدۍ پٲٹھۍ زُوان چھِ، یِمنٕے منٛز ؤنِن، یہِ کِتھ پٲٹھۍ وٕچھون أسۍ اِنسان؟ یہِ چھا کھوٚٹ کِنہٕ یہِ چھُ اَصٕل؟ چھُنہ؟ اوٚتَتھ یہِ کَتٮ۪تھ گژھِ اَسہِ حٲصِل؟ یہِ کِتھ پٲٹھۍ گژھِ اَسہِ حٲصِل؟ وۄنۍ اگر بہٕ وَنہٕ تہٕ تہِ بیٚہو نہٕ کینٛہہ، توتہِ وَنہٕ بہٕ۔ پَتہٕ کَتھ حدس تام وَیہِ تۄہہِ تہٕ کَتھ حدس تام وَیہِ نہٕ۔ ہر کی در جان خدا بنہاد محق، او یقین داند ز آز شک۔ دپان، ییٚمِس خۄدایَن آسہِ دِلس منٛز کہوٹ عطا کٔرمٕژ، ییٚمِس خۄدایَن مہربٲنی آسہِ کٔرمٕژ، دِلس منٛز آسہِ ہُمِس صراف وٲلۍ سٕنٛدۍ پٲٹھۍ کہوٹ عطا۔ ہر کی در جان خدا بنہاد محق، تتہِ آو أتھۍ محق، ییٚتہِ آو محق، محق گٔے کہوٹ۔ ہُہ اوس اَکہِ قٕسمٕچ کہوٹ، اِنسان وٕچھنَس چھِ بیٚیہِ قٕسمٕچ کہوٹ، مگر کہوٹ آو لفظ وننہٕ دۄنوٕنی۔ دپان، ییٚمِس یہِ کہوٹ آسہِ اللہ تعالیٰ ہن دِژمٕژ نظرِ سۭتۍ، سُہ چھُ نظرِ سۭتۍ وٕچھان یقیٖن وول کُس چھُ تہٕ شک وول کُس چھُ۔ شک کٔمِس چھُ کلمس منٛز؟ یِتھ پٲٹھۍ گۄڈٕنیتھ بوٗزُو تۄہہِ ٲدۍ، تِمن اوس شک خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ تہِ، نبی سٕنٛدِس ذاتس پٮ۪ٹھ تہِ، نٮ۪مازن پٮ۪ٹھ تہِ تہٕ روزن پٮ۪ٹھ تہِ۔ توے ووٚن خۄدایَن تِمن، یِم چھِ اَپُزیٲرۍ، یِہنٛدِ خٲطرٕ چھُ مےٚ کرٛوٗٹھ عذاب کوٚرمُت پٲدٕ۔ مگر یی ہے نہٕ بوزنہٕ سارنٕے یِہُنٛد یہِ دھوکہٕ کِہیٖنۍ۔ یہِ کَس آو ہیٚرِ بوزنہٕ؟ خۄدایَس۔ نبی تہِ اوس زانان، مگر بحیثیتِ رحمت للعالمین کٔر تٔمۍ خاموشی، تِہُنٛد فٲصلہٕ دِنۍ فٲصلہٕ کرُن۔ تہٕ ییٚتٮ۪تھ ییٚلہِ وٕنکٮ۪س آسن پچھانٕنۍ، وٕنکٮ۪س چھِ 90% مےٚ ہی شک وٲلۍ۔ چھا؟ 10% چھِ ضروٗر، کیٛازِ اگر نہٕ اصل آسن، دُنیا گژھِ ختم۔ خواہ تِم جنگلن منٛز چھِ، خواہ بازرن منٛز چھِ، خواہ نوکری چھِ کران، خواہ ٹاے لٲگِتھ چھِ، خواہ کیٛاہ کِتھ پٲٹھۍ چھِ، مگر ضروٗر آسن کم زیادٕ توٚملس منٛز کنہٕ، یِہنٛدِ سۭتۍ، یِہنٛدِ برکت کہِ دُنیا وُنہِ تہِ پکان چھُ۔ لہذا ونو نہٕ سٲرٕے پرسنٹیج ونو نہٕ اتھ منٛز کینٛہہ۔ تہٕ مگر فرمووُکھ، وۄنۍ کِتھ پٲٹھۍ ژارکھ ژٕ 90 تہٕ 10 منٛز اصل کیٛاہ چھُ تہٕ فرق؟ کھوٚٹ کم چھُ تہٕ اتے کھوٚٹی یٲتۍ سٲری چھِ۔ ژٕ کِتھ پٲٹھۍ ژارکھ وۄنۍ 10% کم چھُ اصل، 90% کم چھُ خراب؟ ہے، یہِ تری ژےٚ تیٚلے فِکرِ، ییٚلہِ ژےٚ خۄدایَن ٲسی کہوٹ چٲنِس دِلس منٛز تھٲومٕژ، سُے گاش آسہِ چانٮ۪ن چشمن منٛز۔ ییٚلہِ ژٕ چشمہٕ ترٛاوکھ امہِ قٕسمہٕ کٮ۪ن انسانن دۄن پٮ۪ٹھ، ضروٗر یی ژےٚ بوزنہٕ ہُہ کیٛاہ چھُ تہٕ یہِ کیٛاہ۔ کینٛہہ توٚرُن نہٕ فِکرِ۔ ییٚمِس اللہ تعالیٰ ہن یہِ نعمت آسہِ عطا کٔرمٕژ، تِم چھِ دوٗرے پچھانان أہنٛدۍ ادا، أہنٛز شکل و شمایل، أہنٛز تھوڑا حرکات و سکنات، أہنٛدِ پکنہٕ سۭتۍ تِم ونان چھِ تِم کٲشِر پٲٹھۍ، برٛونٛہِم سٲنۍ کہاوت چھےٚ، ہے، مےٚ ہا پچھونُکھ وانٛکوٕے تلہٕ۔ چھِنہ ونان وانٛکوٕے تلہٕ؟ وۄنۍ چھَنہٕ آسان وانٛکہٕ أمِس مۄہنِوِس گٔنٛڈِتھ کینٛہہ، مگر مۄہنِوِس پٮ۪ٹھ تہِ چھِ أسۍ یہِ ونان۔ مردس پٮ۪ٹھ چھِنہ ونان، ہے، مےٚ ہا پچھونُکھ ژٕ وانٛکوٕے تلہٕ، نتہٕ یی یہِ زیادٕ زنٮ۪ن کُن۔ مگر أسۍ چھِ ونان یہِ سارنٕے، امیُک معنی گوٚو مےٚ ہا توٚر فِکرِ، بہٕ ہا زانَے اول معاملہٕ سورُے۔ چھِنہ ونان یہِ؟ تہٕ دپان، ییٚلہِ مردِ مومِن وٕچھان چھُ اَمہِ قٕسمہٕ کٮ۪ن اِنسانَن، ضروٗر چھُ سُہ پننہِ جایہِ یِہوٚے گیس کران کہِ دٔلیٖل کیٛاہ چھِ أمِس، یہِ کُس اِنسان چھُ، یہِ کَمہِ معیارُک گژھِ آسُن، أمِس تَتھ کیٛاہ وَنان چھِ یۄس أمِس کہوٹ آسان چھِ، تَتھ کہوَس تہِ آسہِ ناو، آسہِ نا؟ تہٕ فرموو سٲنۍ رسوٗلِ خۄدا حدیث قدسیَس اندر، اتقوا بفراسة المؤمن انہ ینظر بنور اللہ، کھوژِو مومنہٕ سٕنٛدِس وٕچھنَس۔ مومنہٕ سٕنٛدِس وٕچھنَس کھوژ۔ یہِ چھُنہٕ وٕچھان پننہِ گاشہِ سۭتۍ، یہِ چھُ وٕچھان خۄداے سٕنٛدِ گاشہِ سۭتۍ۔ یا وَنہِ یکدم ژٕ کُس جعل ساز چھُکھ تہٕ ہُمِس وَنہِ ژٕ چھُکھ مومِن۔ اَتہِ مہٕ دِ دھوکہٕ جعل سازا، کَس دِکھ دھوکہٕ؟ یَتھ مِمبرَس دِکھا دھوکہٕ؟ ہر کی در جان خدا بنہاد محق، او یقین را بداند از منٛز یقیٖنہٕ وول، پژھِ وول تہٕ غٲر پژھِ وول، اصل تہٕ فراق، منافق تہٕ مومن، صحیح دِل وول تہٕ خراب دِل وول۔ انسان چھُ یِوان تٔمۍ سٕے پہچاننہٕ ییٚمِس عرفان آسہِ۔ عرفان چھِ وَنان ییٚمِس معرفت آسہِ، معرفت گوٚو ییٚمِس گاش آسہِ، باطنی گاش، سُہ چھُ سانٮ۪ن اولیاہن۔ اولیاہن ہٕنٛدِ دِکھا دربارن منٛز ژٕ دھوکہٕ۔ بہٕ چھُس اولیاہن تہِ مانان تہٕ پٔتۍ کِنۍ نۄکتہٕ چینی تہِ کران، ختمہٕ مجلسن منٛز شاینِ اللہ، شاینِ اللہ تہِ پران تہٕ ہُپٲرۍ ختمس درود تہِ وایان۔ ہے، خبر کیٛاہ سزا دھوکہٕ دِتھ۔ یِتھٮ۪ن ختمہٕ والٮ۪ن چھا ختمس اَنُن؟ یِم مشکوک آسن، یِم شک والۍ آسن، یِمے بدترٲمی کرن ضایع۔ یِہُنٛد ختمٕے ضایع۔ سُہ کتھ لحاظس کُن چھُ گژھان؟ ضروٗر، ضروٗر۔ سُہ کتھ وَنہِ، یہِ چھُ مےٚ ہمساے، یا یہِ چھُ مےٚ جعل ساز امام، اگر نہٕ یہِ کتھ تعلق پٮ۪ٹھٕے گژھِ زیارت، کیٛاہ تعلق پٮ۪ٹھ گژھِ؟ أنۍ سۭتۍ کیٛاہ ترٛٹھ پیٚیہِ یتھ ختمس؟ یُس أنٛدرٕ کنہِ چھے تہٕ نیٚبرٕ کنہِ چھرِ۔ فرموو تَوَے أتھۍ تفسیٖرس کوٚر تفسیٖر سٲنۍ رسوٗلِ خدا۔ اتقوا بفراسة المؤمن، مومنس برونٛہہ کنہِ کھوژ۔ جعل سازی مہ وَن اَتہِ، اَپُز مہ وَن اَتہِ، زنٛگہٕ وٲرِتھ مہ بیٚہہ اَتہِ، ٹر مہ وَن اَتہِ، تھٮ۪کھ مہ اَتہِ۔ تھٮ۪کنس چھِ زیادٕ یِم ناراض گژھان۔ بہٕ چھَس بلاے تہٕ مےٚ چھُ ہُہ کوٚرمُت، مےٚ چھُ یہِ کوٚرمُت۔ یہِ چھُ مومن وٕچھان خۄداے سٕنٛز، یہِ نہٕ کار گژھِ۔ یہِ نہٕ وۄتھٕ کِنہِ صُبحس تھوٚد۔ یہِ نہٕ ییٚمہِ چیٖزُک چھُ گُمان آسہِ، یہِ نہٕ صُبحس آسٮ۪کھ مُسافِر گوٚمُت۔ یِہوٚے گٔے کہوٹ۔ یِہوٚے گٔے کہوٹ۔ یہِ چھُ کہوٹ ترٛاوان، دوٗربیٖن ترٛاوان، وَنان چھُنہٕ یہِ کِہیٖنۍ۔ وَنان چھُ یہِ جوکری۔ کیٛازِ یہِ چھُ عوامس سۭتۍ عوام آسان۔ یہِ چھُنہٕ الگ کڑان پنُن پان اتٮ۪ن کتھو سۭتۍ کِہیٖنۍ۔ یہِ چھُنہٕ الگ پنُن پان، یعنی یہِ گژھِ نہٕ یُن بوزنَے یہِ کیٛاہ چھُ۔ کیٛازِ أمِس برونٛہہ کنہِ چھُنہٕ یورٕ تہِ تٔکی، یورٕ تہِ تٔکی، یورٕ فون 20,000 ہِنٛدۍ، یورٕ بنڈارٕ، یورٕ کیٛاہ یی ہے تیٚلہِ بوزنہٕ۔ مگر یُتھ اِنسان چھُنہٕ یِوان بوزنَے۔ أتی چھُ دھوکہٕ لگان اِنسانَس۔ کیٛازِ پیغمبر ٲسۍ مٔزوٗرۍ تہِ کران، تِم ٲسۍ اوٹ تہِ مٲنٛڈان، تِم ٲسۍ چپنہِ تہِ سُوان، تِم ٲسۍ پرٛٲنِس پَلوَس، یہِ ہسا یہِ، تِم ٲسۍ بۄچھِ تَل روزان، خانٛدارنہِ ہِنٛدِ بدل روزان اُکُن دِنہٕ خٲطرٕ تہِ۔ وۄنۍ کَس پَہچانہِ پیغمبرَس؟ تِم ٲسۍ اِدرار تہِ تُلان، تِم ٲسۍ، قرض دار اوسُکھ یِوان تہٕ تِم ٲسۍ معٲفی منٛگان، ہے صُبحَس حظ دِمہٕ کٲلۍ کٮ۪تھ حظ دِمہٕ۔ تہٕ بہرحال ٹایم گوٚو ژیٖر، کتھ روٗز بیٚیہِ باقٕے۔ انشاءاللہ یار زِندٕ اوس صحبت باقٕے کتھ کرو بیٚیہِ، تۄہہِ تہِ گژھِ صحت آسُن، مےٚ تہِ گژھِ صحت آسُن۔ ربنا تقبل منا۔